زبون نوح نجی ناو ہٮ۪تھٕے، سُہ ناو ہٮ۪تھٕے۔ تَلہٕ حض ؤنِو سفیٖنہ، تس تہِ ہیٚچھناوِ پکناوُن سفیٖنہ۔ سپنان شاہ سٕنٛدِ ناوٕ شکر ریز زیوٕ تیز شکر معنی لبان کلام۔ صلوات۔ ییٚمِس دِلس منٛز ولایت جناب علی مرتضیٰ علیہ السلام آسہِ، دپان ییٚلہِ یہِ بوزان چھُ آبس علی مرتضیٰ علیہ السلام سُنٛد ناو، دِل چھُس باغ باغ گژھان۔ زٮ۪و تیز شکر ریز، أچھو منٛز چھُ گژھان خوشی ہُنٛد أچھ ظٲہِر۔ ییٚلہِ منقبت چھُ بوزان آبس علی مرتضیٰ علیہ السلام سۭتۍ۔ سُے سخن رازدار اسرار اسرار، نعتِ کلام سُہ نعتِ سُے لغت دان زبان پرورو حق سخن۔ تَلہٕ حض ؤنِو بہٕ اللہ سٕنٛدِ شوقہٕ زیوِ اندرو ساس زبان تس زیوِ۔ کر بیان انا متکلم موسیٰ، زانے عیسیٰ زیوُنُے زیوُن تہٕ کر بیان انا متکلم موسیٰ، پانے فرمان مولا جناب علی مرتضیٰ علیہ السلام۔ دپان ییٚمہِ ساتہٕ کوہِ طورس پٮ۪ٹھ حضرت موسیٰ علیٰ نبینا علیہ السلام کھسان اوس، پتہٕ اوسُس کُلہِ منٛز گژھان کتھٕ خالق اکبر سٕنٛز زبان، تِم اوسُس بہٕ کران علی مرتضیٰ علیہ السلام۔ عیسیٰ سُہ زٮ۪وُنُے زٮ۪و أمۍ تہِ زانہِ۔ ییٚمہِ ساتہٕ منزلہِ منزے حضرت عیسیٰ علیٰ نبینا علیہ السلامن کتھ کرِ، سون مولا جناب علی مرتضیٰ علیہ السلام کران فرمٲیش، تِم اوسُس بہٕ کرناوان حضرت عیسیٰ علیٰ نبینا علیہ السلام منزلہِ منٛز کتھ۔ آغن علی مرتضیٰ علیہ السلام معصومن مون، معصومن مون، معصوم گژھِ تاکید تہِ کرُن، تایید تہِ گژھِ کرُن معصومٕے۔ مگر اتھ کلامس کُس کران تایید؟ تُہنزِ زیوِ زبانہِ قدرت خیر الانام، بوز کتھ خیر الانام۔ صلوات۔ ژَتہِ محموٗد موضوع۔ تُلۍ زیو پَتھن پٮ۪ٹھ انشاءاللہ۔ دیو خدا امام حسین برکت، سانٮ۪ن گۄنہَن کرِ گُزران۔ سوے ناے انور حق نوٗر۔ وۄنۍ ووٚن بابا شاہ پرو ہیٚچھ تٔتی کتھٕ توٗتی۔ وۄنۍ اوسُکھ دۄن لفظن اوسُکھ۔ وۄنۍ ووٚن بابا حٲصِلو اَکُے معنی۔ صلوات۔ چھِ لیکھان بارنٮ۪ن پٮ۪ٹھ شرکت بارنٮ۪ن۔ ازلو آسُکھ کُنی کٲم۔ بوٗزتو جبرائیلس شِہر کتھ جبرائیل۔ ازلو رٔٹہس کتھ ییٚلہِ اوسُم۔ دۄیہِ لٹہِ آو از۔ اکھ گوٚو بارنٮ۪ن کتھِ شرکت، ٲسٕکھ کُنی کتھ ازلو۔ یہِ ازل چھُ الف زیر لام۔ یہِ ازل مطلب گوٚو پتہٕ وتہٕ ٲس کتھ جناب رسول خدا صلی اللہ علیہ وآلہ وسلمس تہٕ علی مرتضیٰ علیہ السلامس۔ بیٛاکھ ازل گوٚو معطل کرُن، سسپینڈ کرُن، پننہِ مقام پٮ۪ٹھ والُن۔ ییٚلہِ ووٚن جبریل امین علیہ السلامس خداین، ژٕ کُس تہٕ بہٕ کُس؟ العیاذ باللہ خاکم بدان، دوٚپنس، ژٕ تہِ اکھ ہو تہٕ بہٕ تہِ اکھ ہو۔ پر آس منقطع کرنہٕ۔ دۄہ اکہِ مجلسہِ منٛز بِہِتھ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ دٔچھِنۍ کِنۍ بِہِتھ اوسُس جبریل امین علیہ السلام۔ أتھۍ منٛز اوٚن تشریف مولائے متقیان جناب علی مرتضیٰ علیہ السلام۔ سلامن یِنہٕ بجا، السلام علیک یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ سلام جبریل امین علیہ السلام سٕنٛز کرٕنۍ تہٕ جبریل امین علیہ السلام سُنٛد تھوٚد وۄتھُن تعظیمس۔ حدیث قدسیس منٛز فرماوان جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، فرمو جبریل امین علیہ السلام جناب رسول خدا صلی اللہ علیہ وسلم، اے اخی اتقوم لہذا الفتیٰ؟ مےٚ وَن تہٕ بھاے میانہِ، ژےٚ کیٛازِ وُچھُتھ تعظیم جناب علی مرتضیٰ علیہ السلامس؟ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، فدا سپنو، ییٚلہِ مےٚ خداین ونیو ژٕ کُس تہٕ بہٕ کُس، عالم ارواحس منٛز بنیو مےٚ جناب علی مرتضیٰ علیہ السلام استاد، دوٚپنم، ژٕ وَن خدایا، ژٕ چھُکھ رب الجلیل، بہٕ چھُسے بندے ذلیل۔ خدا کٔرِو با معرفت علی مرتضیٰ علیہ السلام دوست دار سُنٛد مشہوٗر۔ محبو کلام علی کلام اللہ معنی قرآن۔ حسینی۔ نتہٕ چھنہٕ فرق العیاذ باللہ خاکم بدہن کِہیٖنۍ۔ مگر اگر کانٛہہ دعا کرِ، آبس امام حسینس چھِ ترٛےٚ مرتبہٕ۔ اکھ چھُ نسل جناب سید شہداء علیہ السلام تا روزِ قیامت، بیٚیہِ چھُ تربت جناب سید شہداء علیہ السلام۔ ترٛیٚیِم کیٛاہ خاصیت چھَس؟ دپان اگر کانٛہہ رُت دعا منٛگہِ امام حسینس قُبس بۄنہٕ کنہِ، خۄدا چھُنہٕ رد کران کینٛہہ۔ کیٛازِ ییٚمہِ قُبہ حسینی ورٲے چھُنہٕ اَسہِ کِہیٖنۍ۔ کیٛازِ أسۍ واتۍ نہٕ آز کربلا کینٛہہ، مگر أسۍ دَپو جناب زینب السلامس عرض کروس، أسۍ چھِ ہمراہ، أسۍ چھِ امام حسینُن دٲیرٕ بنوومُت، قبر تٔمۍ سٕنٛز چھِ برونٛہہ کنہِ رٔٹمٕژ۔ کیٛاہ وَنوس؟ دپان محبوب چھُ برات نجات حیدرو کلام بر زبان جناب علی مقدم سۭتۍ چھُ برات نجات کلام آز چھُنہ روزِ جمعہ تہِ۔ وۄنۍ واتہِ وۄنۍ موضوع دِل پھٕٹِتھ، یُس ہیٚیہِ نام علی غم اندرو سُہ گۄناہگار چھِ آز سانیو۔ سٲری کٔرِو آلو پننہِ پننہِ طور جناب علی مرتضیٰ۔ چھُ برات نجات کلام۔ دَپو أسۍ کم کم، کم کم دوستدار چھِ آمٕتۍ علی مرتضیٰ صٲبس سمکھنہِ تہٕ اَتھ پوٚتُر مۄکھس، یُس ہیٚیہِ نام علی سُہ مشکل ہٮ۪تھ آمٕتۍ چھِ آز سانیو، چھُ برات نجات کلام۔ ییٚمِس ییٚمِس یُس مشکل آسہِ، پننہِ جایہِ تھایہِ تَمیُک خیال تَمہِ مشکلُک۔ یُس ہیٚیہِ نام علی سُہ یُس علی مرتضیٰ علیہ السلام سُنٛد ناو ہیٚیہِ، تَتھ مُشکِلَس کَرٮ۪س آسان۔ پَتہٕ بَس یا مولا، پرٛٮ۪تھ کانٛہہ چھُ اَکھ بَکار۔ بیٚیہِ وَنَے، ییٚمے دایرٕچ اُمید چھم آگ میانیو۔ جناب زینب سٕنٛدِ پردُک قسم چھُ آگ میانیو۔ چھُ برات نجات کلام۔ باغ میانیو، برات نجات کلام۔ علی مرتضیٰ صٲب ناو ہے۔ یُس ہے نام علی سُے۔ خدایہِ قسم چھُ یِہوٚے علی مرتضیٰ علیہ السلام۔ یتھ جماعتس سان، یتھ گامس سان، بیٚیہِ یِم أنٛدۍ پٔکۍ مرثی بوزنہِ آمٕتۍ، بیٚیہِ ییٚمِس آرزوٗ دِل چھُ۔ خدایا قسم چھے ردائی جناب زینب سلام اللہ علیہا۔ آیَن سالُک اربعین کر کربلاہس منٛز نصیب۔ آمین۔ آمد مبارک۔ اے لٔگۍ وۄنۍ میٲنۍ خبر۔ مزوٗر ہٮ۪تھ آسہِ پیاران جناب زینب انشاءاللہ۔ چھُ برات نجات۔ یُس ہے نام علی سُے۔ یُس ہے نام علی سُے۔ پرٛٮ۪تھ اَندٕ دَکہٕ زَدٕ چھُ آگہٕ سانیو۔ چانہِ سٕے گوٚبرٕ سٕنٛز وسالت چھےٚ آگہٕ سانیو۔ چھُ برات نجات۔ یُس ہے نام علی سُے۔ بس، جناب زینب مبارک، آو مبارک۔ ییٚتہِ چھُ اکھ دوست اکھ بُزرگ۔ خدایہِ قسم چھے ردائی جناب زینب، محمد یوسف قبر کر کوٚرمُت۔ آو مبارک۔ چھُ برات نجات کلام۔ یُس ہے نام علی سُے۔ میون ولی۔ مگر مُشکِلا آمُت چھُس از پیش پننہِ کورِ رۄبَس اَتھِ۔ یُس نانہِ علی سُنٛد۔ آز چھُ گۄڈٕنِچ لَٹہِ۔ وٕچھ، کۭتیٛاہ لُکھ چھِ آمٕتۍ از کربلا۔ دَپان، یا حسین، زُو میون لٔگِتھ أمۍ فدا۔ زینبس چھِنہٕ دِوان ژوٗن۔ سلام، یہِ چھُ منع۔ کیٛاہ وَنان مُصنِف؟ ترٛاوَن بہٕ وَزُن، لٔگۍ وَتھ گَرِ کیٛاہ وَنان؟ واے دۄکھ، واے نِجہِ چھۄکھ۔ واے دۄکھ، واے نِجہِ چھۄکھ۔ یہِ بیٖبی زینب۔ واے دۄکھ، واے نِجہِ چھۄکھ۔ بہٕ اوسُس وٕچھان جناب زینبس اربعینس تام۔ سُہ درٛاے پننہِ جایہِ تتھ جناب زینبس تام۔ واے دۄکھ، واے نِجہِ چھۄکھ۔ یہِ چھۄکھ لگہِ جناب زینب۔ حضرت زینب سلام دربار مشوایو۔ جناب زینب شاہ۔ بازر شام مشوایو، سفرو منٛز سفرو، برٛونٛٹھ برٛونٛٹھ۔ جناب زینب، جناب زینب سلام کٔر۔ سلام کران پتہٕ مےٚ گرس۔ کیٛاہ ووٚننکھ؟ تُہۍ مےٚ ؤنۍزیو نہٕ مول۔ دوٚپنکھ، مالِنیو، تۄہہِ سِوا، تۄہہِ سِوا گژھٕ کیٛاہ؟ عباس بایو، تۄہہِ سِوا گژھٕ کیٛاہ؟ وۄنۍ ووٚن وازو پٲلۍ، بیٚہمہٕ بہٕ ییٚتی دِتھ۔ پتہٕ پٲٹھۍ گژھِ گرس۔ پتہٕ بابا پانے تہِ کربلس۔ اما مالِنیو، مےٚ چھی جامہٕ نِمٕتۍ، مےٚ چھی جامہٕ نِمٕتۍ شُتو۔ نٲلۍ چھِم جامہٕ ژھیٚنِمٕتۍ۔ آخری جناب زینب سلام آسُس۔ کیٛاہ کوٚرُن؟ پنُن روے نٲلۍ۔ مےٚ چھِ جامہٕ نِمٕتۍ شُتو۔ وۄنۍ چھِم جامہٕ ژھیٚنِمٕتۍ۔ صدا دیُت، صدا دیُت۔ قرآن کِس کِنارس کُن۔ از اربعینس پٮ۪ٹھ کیٛاہ ووٚنُن؟ کس کوٚرُن آلو؟ وۄتھ با، از کرو سۄکھٕچ تہٕ مۄہمٕچ کتھٕ۔ یا عباس علیہ السلام، سُہ میون نبی۔ جناب زینب چھےٚ ونان، ژۄکٕچ تہٕ مٔہمٕچ کتھ کران۔ یِم چھِ ونان جناب زینب سلام اللہ علیہا مےٚ پنٕنۍ ژادر، یا ونان جناب سکینس کیازِ أنِتھ نہٕ ترٛیش؟ مگر اکُے سوال کرے، یا ابا رسول، مےٚ لٔگۍ نہٕ کھیوٚن۔ بہٕ دپے آبدارو، بہٕ دپے آبدارو، وُنہِ ترٛیش۔